اسلام علیکم فرینڈس آز آوُس بیگی پھیرن کِتھ کٔنۍ چھِ کَٹِنٛگ کَران پانٛژھ ٹُو شےٚ ؤری بَچَس لایق کِتھ کٔنۍ چھِ پھیرنَس کَٹِنٛگ کَران ساروی کھۄتہٕ سہل طٔریٖقہٕ سِٹِپ باے سِٹِپ ہاوو أسۍ یہِ چھِ اَسہِ یِتھ کٔنۍ فیبرِک دوٗن زٕ میٖٹر ڈۄڈ میٖٹر پیٚٹھی چھِ اَسہِ تُہۍ یُتھُے نظر أسۍ کِتھ کٔنۍ کَرو اَتھ کَٹِنٛگ وۄنۍ رَٹو أسۍ یِتھ کٔنۍ ماحول تہٕ ماحول رَلاوو أسۍ بُتھ تھاوو أسۍ أنٛدرِم سایڈٕ تھر تھاوو نیٚبرِم سایڈٕ یِتھ کٔنۍ اَمہِ پَتہٕ رَٹو أسۍ یِتھ کٔنۍ ژُنہٕ فولڈَن منٛز اَمہِ پَتہٕ ترٛاوو أسۍ گۄڈٕ پیٚٹھمہِ سایڈٕ اَتھ سٹریٹ مارٕک اَکھ تھٔٹی وَن چھِ اَسہِ تھاوُن یہِ اَسہِ فِٹ أسۍ ترٛاوو ییٚتٮ۪ن ساڑ اَکترٛہ آنچہِ نِشان بیٚیہِ ترٛاووس فولڈِنٛگ خٲطرٕ ڈاے آنچہِ نِشان ڈاے آنچہِ ترٛےٚ آنچہِ ترٛوپاے خٲطرٕ کَرو یِم أسۍ مارٕک زٕ سٹرٛیٹ گۄڈٕ وۄنۍ ترٛاووس ییٚتنَس أسۍ نالَس خٲطرٕ نِشان دۄن آنچَن پٮ۪ٹھ یورٕ ترٛاوو دۄن آنچَن پٮ۪ٹھ نِشان دِمو أسۍ اَتھ گول شیپ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ آرمولَس خٲطرٕ نِشان ییٚتنَس ترٛاوو أسۍ کَہَن آنچَن پٮ۪ٹھ نِشان ییٚتنَس ترٛاوو أسۍ کَہَن آنچَن مارٕک اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ چاک خٲطرٕ نِشان یِتھ کٔنۍ ترٛاوو أسۍ لَپچٲکِن خٲطرٕ نِشان سَتھ آنچہِ کَرو یِم مارٕک زٕ أسۍ گۄڈٕ سٹرٛیٹ اَمہِ پٮ۪ٹھ ترٛاووس یَتھ کھَجَر یِتھ کٔنۍ چھِ اَسہِ شَتوُہ آنچہِ کھَجَر تھاوُن أسۍ ترٛاووس ساڑ تُرٛواہ آنچہِ ییٚتٮ۪س مارٕک ییٚتِنَس ترٛاوو أسۍ اَتھ سواد اوٚنٛٹ کَم مارٕک ییٚتِنَس ترٛاووس یِتھ کٔنۍ اَتھ سواد اوٚنٛٹ کَم مارٕک بٔنۍمہِ نِش مِلاوو أسۍ یِم مارٕک زٕ گۄڈٕ سِکیل سۭتۍ یِتھ کٔنۍ مِلاووکھ أسۍ یِم مارٕک زٕ یِتھ کٔنۍ رَٹو أسۍ سِکیل یِتھ کٔنۍ دِمو اَتھ شیپ اَمہِ پَتہٕ دِمو أسۍ اَتھ یِتھ کٔنۍ شیپ ییٚمہِ آیہِ اَمہِ پَتہٕ دِمو أسۍ اَتھ یہِ مارٕک تہٕ یہِ مارٕک یِتھ کٔنۍ دِمو أسۍ شیپ سِکیل سۭتۍ گٔے اَتھ مارکِنٛگ کَمپٕلیٖٹ وٕنۍ چھِ أسۍ اَمی مارکہِ یہِ کَٹِنٛگ ہُنٛد کٔرِتھ تُہۍ تہِ نظر أسۍ کِتھ کٔنۍ کَرو اَتھ کَٹِنٛگ اگر کٲنٛسہِ آسہِ ہیٚچھُن بیگی پھیرَن کِتھ کٔنۍ چھِ سٹِچ کَران کَٹِنٛگ کَران اَسہِ چھِ آلرٔڈی ویٖڈیو واریاہ اَپلوڈ کٔرمٕتۍ تُہۍ ہیٚکِو میٛانہِ چَنلہِ پٮ۪ٹھ گٔژھِتھ پٕلے لِسٹ چَک کٔرِتھ ییٚمہِ مارکہِ تہِ نِمو أسۍ اَتھ کَٹِنٛگ کٔرِتھ یِتھ کٔنۍ گوٚو یہِ کَمپٕلیٖٹ کَٹِنٛگ وٕنۍ کَرو أسۍ اَتھ یِتھ کٔنۍ الگ یِتھ کٔنۍ چھِ اَسہِ یہِ بیک سایڈ اَتھ کَرو أسۍ گۄڈٕ مارٕک تھر سایڈَس یِتھ کٔنۍ کَرو أسۍ مارٕک تھاوو یہِ گۄڈٕ سایڈَس یِتھ کٔنۍ چھِ اَسہِ یہِ فرٛنٛٹ سایڈ اَتھ نِمو أسۍ اَتھ گۄڈٕ نال کَٹ کٔرِتھ یِتھ کٔنۍ چھِ اَمی شیپ اَسہِ نال اَتھ کَٹ کَرُن گوٚو اَسہِ یہِ فرٛنٛٹ بیک کَمپٕلیٖٹ کَٹِنٛگ وۄنۍ کَرو أسۍ اَتھ آرمولَس میجَر یہِ کوٗتاہ آو اَسہِ ییٚتہِ پٮ۪ٹھ کَرو أسۍ میجَر یوٚتام یِتھ کٔنۍ آو یہِ اَسہِ ساڑٕ پنٛداہ آنچہِ وۄنۍ کَرو أسۍ اَتھ آرم ژور کَٹ یِتھ کٔنۍ چھِ اَسہِ یہِ فیبرِک بَچومُت اَمہِ پَتہٕ رَٹو أسۍ یہِ گۄڈٕ یِتھ کٔنۍ تھر رَٹو أسۍ پیٚٹھمہِ سایڈٕ ییٚمہِ سایڈٕ کَرو أسۍ اَتھ مارکِنٛگ گۄڈٕ سٹرٛیٹ پیٚٹھمہِ سایڈٕ اَمہِ پَتہٕ ترٛاوو أسۍ رِجِسٹَرس خٲطرٕ مارکِنٛگ
دباو خٲطرٕ زانٛچ مارک. یِتھ کٔنۍ چھِ اَسہِ اَتھ آرام وانٛچ تھاوُن. کَرو مارک اَتنَس, کَرو أسۍ یہِ مارک اَتنَس سٹریٹ. اَمہِ پَتہٕ کَرو أسۍ یہِ گۄڈٕ یہِ ماوُل اَتھ اَتنَس کَٹ. یِتھ کٔنۍ نِمو أسۍ یہِ ماوُل گۄڈٕ کَٹ کٔرِتھ. یِتھ کٔنۍ ترٛاوو أسۍ ییٚتنَس ڈوٚڈ ڈوٚڈ مارٕک. ییٚمہِ پَتہٕ ییٚتنَس ترٛاوو أسۍ رِسٹُک مارٕک ساڑٕ شانٛج, ساڑٕ پنٛداہ آنٛچ آرمول. ییٚتنَس ترٛاوو أسۍ ساڑٕ پنٛداہ آنٛچ. یِتھ کٔنۍ ترٛاوو أسۍ کرٛاسَس منٛز ساڑٕ پنٛداہ آنٛچ. یہِ رَلاوو یِتھ کٔنۍ یہِ مارٕک یِم زٕ یَتھ شیپہِ منٛز. اَمہِ پَتہٕ ترٛاوو أسۍ ییٚتنَس ساڑٕ شانٛچ مارٕک یوٗتاہ ییٚتنَس آو. ییٚتنَس ترٛاوو اَمہِ آیہِ کَرو یہِ یوٚتانۍ یہِ سٹرٛیٖٹ, یوٚتانۍ کَرو أسۍ یہِ سٹرٛیٖٹ. اَمہِ پَتہٕ رَلاوو أسۍ یہِ ییٚتہِ پٮ۪ٹھٕ سِکیل سۭتۍ, دِمو تھوڑا شیپ اَتھ. اَتھ کَرو أسۍ کَٹِنٛگ وِز اَصٕل پٲٹھۍ شیپ. یِتھ کٔنۍ نِمو أسۍ یہِ کَٹِنٛگ کٔرِتھ. گٔے یِم اَسہِ زٕ آرام کَٹ. وۄنۍ نِمو أسۍ سیم اَمہِ آیہِ بیٚیہِ زٕ آرام کَٹِنٛگ کٔرِتھ. یِتھ کٔنۍ رَٹو أسۍ یہِ, اَمہِ پَتہٕ رَٹو أسۍ یہِ یِتھ کٔنۍ برابد. کَرو اَمہِ حِسابہٕ برابد سیم کَٹِنٛگ. اگر کٲنٛسہِ آسہِ ہیٚچھِنۍ بیگی پھیرنٕچ سِلٲے کِتھ کٔنۍ چھِ کَران, کَٹِنٛگ کِتھ کٔنۍ چھِ کَران, مےٚ چھِ آلرٔڈی اَپلوڈ ویٖڈیو کٔرمٕتۍ, تُہۍ ہیٚکِو میٛانہِ چَنلہِ پٮ۪ٹھ گٔژھِتھ پٕلے لِسٹ چَک کٔرِتھ. گٔے یہِ کَمپٕلیٖٹ پھیرنَس کَٹِنٛگ. یِتھ کٔنۍ روزِ یہِ.